ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نٔیمہِ جمٲژ ہٕنٛدۍ یِم طلباء و طالبات مےٚ أکِس مُخٲطِب چھِ، تِم کَڑَن پننہِ کٲشِر کِتابہِ ہُنٛد صفحہ نمبر 109 اور رَٹَن پانَس برٛونٛہہ کِنۍ۔ اور سبقَس چھُ ناو اَسہِ خانٛدر نامہٕ۔ یہِ چھُ لالو لکھمن صٲبَن لیٚچھمٕژ۔ لالو لکھمن صٲب چھُ اَکھ مےٚ سا گوٚو کٲشُر شٲعر اور یِہٕنٛز چھِ واریاہ مقبوٗل نظمہٕ وٕنیُک تامَتھ یِمو لیٚچھمٕژ۔ اور یِہٕنٛز یُس یہِ نظم چھِ، یِم چھِ اَکہِ دۄہ أکِس کوہِستٲنۍ أکِس مہراز سۭتۍ، أکِس بالَن پٮ۪ٹھ یِم لُکھ بَسان چھِ، أمۍ سۭتۍ ٲسۍ أکِس مہراز سۭتۍ دعوتَس گٔمٕتۍ۔ اور پَتہٕ ییٚلہِ مہراز پَنُن ہوٚوُر ووتمُت چھُ، اَتہِ چھِ أمٮ۪ن تھوڑا بہت پانہٕ ؤنۍ مُژُگری یَتھ أسۍ وَنان چھِ، اَتھ منٛز چھُ ہۄرد بۄرد اورٕ یورٕ گوٚمُت، أمٮ۪ن منٛز چھُ اورٕ یورٕ تلخ کلٲمی گٔمٕژ اور لڑایہِ پٮ۪ٹھ چھِ بٲے وٲژمٕژ۔ اور یہِ سورُے سسٹم چھُ لال لکھمن صٲبن پننہِ یَتھ نظمہِ منٛز، یَتھ ناو چھُ خانٛدر نامہٕ، اَتھ منٛز یہِ بیان کوٚرمُت۔ یہِ نظم پٔرِتھ چھِ اِنسانَس اَسُن رُکنُک ناو ہٮ۪وان کینٛہہ، اَسُن چھُ اِنسانَس یِوان۔ اور وضع کوٚر سروِ مذکوٗری، أنِن سالس گُپن گُری، گُرٮ۪ن پٮ۪ٹھ تِم لَہن ٹھُری، پکان راہدار لٔتِے۔ دَپان یُس سروِ مذکوٗرس اوس، أمۍ ہسا کوٚر ییٚلہِ خانٛدرُک وضع کوٚرُن، ییٚلہِ خانٛدرُک بندوبست کوٚرُن، أمۍ ہسا أنۍ سالس گُپن گُرۍ۔ گُپن گُرۍ مطلب گٔے تِم اِنسان، یِمے چٲرۍ اِنسان ہسا أنۍ أمۍ سالس گُرٮ۪ن پٮ۪ٹھ تِم لَہن ٹھُری۔ لَہن ٹھُرۍ گٔے یِمے بالہٕ تھٔنٛگٕکۍ پٲٹھۍ، یِمے تھٔدۍ تھٔدۍ زیٖٹھۍ زیٖٹھۍ نفر۔ یِم ٲسۍ یِمے لَہن ٹھُری گُرٮ۪ن پٮ۪ٹھ پکان راہدار لٔتِے، یِم ہسا ٲسۍ راہدار پکان۔ یُتھُے آنٛگن اندر ژاو، تیُتھُے کاوَن کوٚرُس ٹاو۔ دَپان یُتھُے یہِ سروِ مذکوٗر اَتھ ہوٚورِ کِس آنٛگنَس اندر ژاو، دَپان کاوَن کوٚر پٮ۪ٹھٕ ٹا، ٹا۔ أمۍ دوٚپ، دوٚپُن، او ہو۔ دوٚپُن، بدواکھ مےٚ آو، پیٚیَم ما مار لٔتِے۔ أمۍ دوٚپ، ہے، شہمت ہسا چھِ۔ کاوَن کوٚر کیٛاہ تام ٹان، شوٹھَس گوٚژھ نہٕ مار پیوٚن کِہیٖنۍ۔ توٚتامَتھ ٲسۍ ڈٔنٛجے، کھیٚیِکھ ییٚلہِ ہاکہٕ مۄنٛجے۔ دَپان اوٚتامَتھ اوس کار ڈٔنٛجہِ، اوٚتامَتھ ٲس نہٕ پریشٲنی کینٛہہ، مگر ییٚلہِ یِمو ہاکہٕ مۄنٛجہِ کھیٚیَکھ، پیٚیَکھ کھنٛجے ترٛےٚ ژَنٛجے۔ کٔمۍ کٔژ کھنٛجہِ آسہٕ کھٮ۪مٕژ، أکِس أکِس کھنٛجہِ پیٚیہِ یِمَن ترٛےٚ ترٛےٚ ژَنٛجہِ رَٹنہِ، ووٚتھُکھ گَٹہٕ کار لٔتِے۔ دَپان یِمَن تُلو لٲے لٲے گَٹہٕ کار۔ دَپان ووٚتھ کۄنٛگہٕ صٲب، ژٕ وۄنۍ واتیٛاہ یہِ گوٚو ٲب۔ اَکھ عدالتُک اَکھ مُلٲزِم، اَکھ کۄنٛگہٕ صٲب اوس۔ دَپان أمۍ ووٚنُکھ، ہے یارا، ژٕ وۄنۍ نہ سا پَزِ نہٕ کِہیٖنۍ، یہِ ہسا گوٚو بوٚڑ بارٕ ٲب۔ ترٛیٚیو ٹاسو کوٚرُکھ غٲب کُجا دستار لٔتِے۔ دَپان أمِس ترٛٲیِکھ ترٛےٚ ٹاس اور ییٚمِس نیوٗکھ دستار تامَتھ تہِ بِلکُل غٲب کٔرِتھ۔ ژَجوس ژھٔلۍ بٔلۍ سُہ کٔلۍ کاک، توٚتُے ووتُس پَتَے گرٛاکھ۔ دَپان سُہ کٔلۍ کاک یُس اوس، سُہ ہسا ژَجاو ژھٔلۍ بٔلۍ، اورٕ یورٕ کَرے تٔمۍ تہٕ ژَجاو سُہ۔ مگر نفر ووتُس توٗرۍ، بٔڑِتھ تھوونَس ڈٮ۪کَس آکھ، کَلَس پٲزار لٔتِے۔ دَپان بٔڑِتھ روٗد أمِس کٔلۍ کاکَس بِچٲرِس ڈٮ۪کَس آکھ، أمِس ؤلِکھ پٲزار۔ زَنَس توٗنِس ہیٚژٕکھ لاد، ژوٚٹُکھ زَن ہوٚکھ وَگٲو راد۔ دَپان بیٛاکھ ہسا اوس، ییٚمِس ہسا کٔرٕکھ کٲم، ژٔٹِکھ یِتھ پٲٹھۍ پَلو، زَن ہسا ٲسۍ ہوٚکھ پَتٕج ژَٹان، تٔمِس پیوٚو گوٚوِنٛد زور یاد، کوٚرُن فریاد لٔتِے۔ یعنی تٔمِس پیوٚو گوٚوِنٛد زور، گوٚوِنٛد رامَس وَنان چھِ أسۍ، أمِس حظ پیوٚو رام یاد، أمۍ کَریٛاو فریاد۔ لنٛگن خانَس کوٚرُکھ فان، لیٚجو ٹکریو ڈُلیو سان۔ یُس ہسا لنگر خانہٕ اوس، یہِ ہسا گوٚو ختم۔ فنا کوٚرُکھ یہِ لنگر خانہٕ، دیگہٕ ویگہٕ ڈُلۍ وُلۍ چھٔکِکھ ہورٕ یور۔ کھسان رَس ٹھِنٛچ آسمان، وَسان باران لٔتِے۔ دَپان، یُس ہسا یہِ رَس ہسا اوس، یہِ ہسا کھولُکھ آسمان۔ اور زَن ہسا اوس یہِ رَس ہیٚرِ وَسان، زَن ہسا اوس باران وَسان۔ یہِ چھِ لال لکھمن صٲبَن یۄس یہِ مزاحیہ نظم یَتھ منٛز لیٚچھمٕژ اور یَتھ منٛز یہِ أکِس کوہِستٲنۍ مہراز سۭتۍ سالَس گٔمٕتۍ ٲسۍ۔ کورِ مالہِ سُنٛد گَرٕ وٲتِتھ تہٕ نیاے تہٕ سَپٕز لَڑٲے۔ یہِ سورُے واقعہٕ چھُ أمۍ لال لکھمن صٲبَن خانٛدر نامہٕ نظمہِ منٛز بوومُت۔ یہِ نظم پَران پَران چھُ پَرَن وٲلۍ سُنٛد رٔکِتھ ہٮ۪کان، اَسُن ہٮ۪کان رٔکِتھ۔ أسۍ منٛز چھِ خانٛدرَس دوران ہردٕ بردٕ وٕچھِتھ پوٗرٕ عکٲسی مزاحیہ اندازَس منٛز کرنہٕ آمٕژ۔ وۄمید چھِ تۄہہِ آسیو سَمجھ آمُت۔ باقٕے وَسَلام۔